قال الشيخ الإمام الترمذي: باب ما جاء في خلق رسول الله صلى الله تعالى عليه وسلم۔ بخاری شریفس اندر چھُ حدیث پاک، حضرت انس بن مالک رضی اللہ تعالیٰ عنہ چھُ بیان کران کہ حضرت رسول رحمت صلی اللہ تعالیٰ علیہ وسلم فرمو: لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين۔ تیٖتِس کالس روزِ نہٕ کٕہٕنۍ تہِ مُسلمان کٲمِل مومِن، ییٖتِس کالس نہٕ سُہ پوٗرٕ کائنات اور پننہِ پوٗرٕ کُنبہٕ کہِ ہر فرد مُقٲبِل زیادٕ محبوب تھایہِ حضرت محمد عربی علیہ الصلوۃ والسلام۔ یعنی کہ مُسلمانس چھُ ایمان پتہٕ اکھ حق پیغمبر صٲبن ہُنٛد یہِ، أمِس انسانس چھُ نبیَس سۭتۍ والہانہ محبت کرُن۔ یوٗتاہ محبت کرُن کہ یہِ أمِس زندگی اندر محبتُک درجہٕ حٲصِل چھُ، سُہ سورُے محبت چھُ أمِس قربان کرُن حضرت محمد عربی علیہ الصلوۃ والسلام۔ اکہِ پھِرِ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ، تِمو اوس نوٚو نوٚو اسلام قبول کوٚرمُت، اور فاروق اعظم چھُ سۄ شخصیت، یِہِنٛدِ خٲطرٕ نبی پاک علیہ الصلوۃ والسلام پانہٕ ٲسۍ کوٗشِش کران، دُعا منٛگان کہ فاروق اعظم گژھن اسلامس اندر دٲخل گژھٕنۍ۔ یہِ چھِ سۄ عظیٖم ہستی، یِمن چھِ ونان مرادِ پیغمبر۔ لیکن اسلام قبول کرنہٕ پتہٕ اکہِ دۄہ سمکھِ ملاقات حضرت محمد عربی علیہ الصلوۃ والسلام اور فاروق اعظم۔ حضوٗرو فرمو فاروق اعظمس، ژےٚ چھُیا زیادٕ محبت مےٚ سۭتۍ کِنہٕ پننٮ۪ن اہل و عیال منٛز کٲنٛسہِ سۭتۍ، چاہے گرِکٮ۪ن سۭتۍ یا والدینن سۭتۍ یا پننیو اولادو منٛز کٲنٛسہِ سۭتۍ؟ فاروق اعظمو فرمو کہ تُہۍ حض چھِو مےٚ کائنات کہِ ہر چیٖز کھۄتہٕ ٹٲٹھۍ، لیکن پننیو اولادو کھۄتہٕ نہٕ۔ اَپُز ووٚنُکھ نہٕ کینٛہہ۔ یہِ چھُ سُہ مسلہٕ ییٚمہِ ساتہٕ تِمن یی چیٖز أنٛدرٕ اوس محسوٗس گژھان۔ حضوٗرو فرمو، تیٚلہِ چھُنہٕ چون ایمان مُکمل گوٚمُت کینٛہہ۔ پتہٕ فرمو فاروق اعظمو، وۄنۍ حض گٔیوٕ تُہۍ مےٚ کائنات کہِ ہر چیٖز کھۄتہٕ، پننہِ اہل عیال، مال و دولت، ہر چیٖز کھۄتہٕ چھُو تُہۍ مےٚ زیادٕ وٕنکیٚس محبوب تۄہی، اور یہِ حُب تہٕ محبت روزِ ہمیشہِ۔ حضوٗرو فرمو، وۄنۍ گوٚو چون ایمان مُکمل۔ یتھ جایہِ یۄس مےٚ کتھ عرض چھِ کرٕنۍ کہ اسہِ کیٛازِ چھُ پیغمبر صٲبس سۭتۍ محبت کرُن؟ ییٚلہِ أسۍ یہِ عالمِ دُنیاہس پٮ۪ٹھ غور چھِ کران، ترٛیٚیو چیٖزو چھُ اسہِ کٲنٛسہِ انسانس تہٕ کٲنٛسہِ چیٖزس سۭتۍ محبت گژھان۔ اگر کٲنٛسہِ انسانس اندر ترٛےٚ خوٗبی آسن، تِم ترٛےٚ خوٗبی مدِ نظر تھٲوِتھ چھُ بیٚیِس انسانس أمِس انسانس سۭتۍ ہنٛگہٕ تہٕ منٛگہٕ محبت گژھان۔ اکھ چیٖز چھُ آمُت بیان کرنہٕ، یا تہٕ آسہِ یہِ بُتھِم انسان صاحبِ کمال، أمِس آسن تِم خوٗبی موٗجوٗد یِم نہٕ باقین اندر چھِ موٗجوٗد۔ یہِ انسان چھُ باقیو نِش صرفِ نظر کران، یہِ چھُ متوجہ گژھان کٔمِس کُن؟ أمِس صاحبِ کمالس۔ حالانکہ یہِ چھُ أمِس رشتہٕ دار آسان کینٛہہ، أمِس سۭتۍ چھُنہٕ أمِس بظٲہر کانٛہہ لین دینُک تعلق آسان، اکھ اجنبی انسان، مگر أمِس اندر چھِ کینٛہہ کمالات، یِم کمالات أمِس اجنبی انسانس أمِس قریب کرنہٕ خٲطرٕ کٲفی چھِ آسان۔ اتھ چھِ ونان کمالات۔ دوٚیِم چیٖز گٔے نوالات، احسانات۔ یُس یہِ بُتھِم نفر چھِ، أمۍ چھِ ہر أکِس اِنسانَس احسان کٔرمٕتۍ۔ اور احسان کرنہٕ سۭتۍ تہِ چھُ بیٛاکھ اِنسان أمِس احسان کرن وٲلِس قریٖب گژھان۔ ترٛیٚیِم چیٖز چھِ جمالات، خوٗبصوٗرتی۔ یُس یہِ بُتھِم اِنسان چھُ، أمِس چھُ خوٗبصوٗرتی ییٖژاہ زیادٕ کہِ ییٚمِس اِنسانَس چھُنہٕ یُتھ خوٗبصوٗرت اِنسان آز تام أتھۍ آمُت کینٛہہ۔ یِہوٚے وجہ چھُ کہِ یہِ چھُ أمِس اجنبی اِنسانَس پَنُن محبوٗب بناوان۔ یا تہٕ آسہِ کٲنٛسہِ اندر جمال، یا تہٕ آسہِ کٲنٛسہِ اندر نوال، یا تہٕ آسہِ کٲنٛسہِ اندر کمال۔ یِمنٕے ترٛٮ۪ن وجہن پٮ۪ٹھ چھُ اکھ انسان بیٚیِس انسانس قریب گژھان۔ ییٚمہِ ساتہٕ أسۍ حضرت رسول رحمت علیہ الصلوۃ والسلامن ہٕنٛدِس مُبارک وجوٗدس پٮ۪ٹھ نظر چھِ ترٛاوان، یِم ترٛٮ۪نوَے چیٖز ٲسۍ بدرجہ اتم موٗجوٗد محمد عربی علیہ الصلوۃ۔ نوالات، یہِ چھُ مستقل عنوان۔ کمالات، یہِ چھُ مستقل عنوان۔ اور حضرت امام ترمذی رحمۃ اللہ تعالیٰ علیہ، تِمو لیٚچھ اکھ کتاب سنن ترمذی، یتھ اندر مختلف احادیث چھِ۔ اور بیٛاکھ کتاب لیٚچھِکھ شمائل ترمذی، اتھ اندر چھِ تِم احادیث پاک، یِمن احادیثن ہُنٛد تعلق چھُ نبی پاک علیہ الصلوۃ والسلامن ہٕنٛدِس ذاتس سۭتۍ۔ حضوٗرن ہٕنٛز شکل و صوٗرت کیٛاہ ٲس؟ حضوٗرن ہُنٛد کھٮ۪نُک طریٖقہ کار کیٛاہ اوس؟ آرام کرنُک طریٖقہ کار کیٛاہ اوس؟ ییٚلہِ تبسم ٲسۍ فرماوان تہٕ تَمہِ ساتہٕ کُس انداز اوس؟ ییٚمہِ ساتہٕ کلام ٲسۍ کران، تَمہِ ساتہٕ کُس لہجہٕ ٲسۍ اختیار کران؟ پوٗرٕ جسدِ اطہرُک تمام یُس تِمو پس منظر چھُ بیان کوٚرمُت، سُہ چھُ یَتھ کِتابہِ اندر۔ اور اتھ منٛز چھُ گۄڈٕنیُک یِمو عنوان قٲیِم کوٚرمُت کہِ نبی پاک علیہ الصلوۃ والسلامن ہٕنٛز شکل و صوٗرت کیٛاہ ٲس۔ أکِس مُسلمانس گژھِ ذہنس اندر آسُن، اسہِ چھُنہٕ پیغمبر صٲب برونٛٹھ کنہِ کینٛہہ، لیکن یُس سُہ تخیلاتُک دُنیا چھُ، انسان گژھِ نبیَس متعلق اکھ سُہ تصور کرُن، اتھ تصورس منٛز گژھِ نہٕ مخلوق منٛز کانٛہہ شریٖک گژھنُے۔ آسان طریٖقس اندر، وَن سا چون پیغمبر کیُتھ چھُ؟ آسان طریٖقس منٛز وَنو، مخلوٗقو منٛز یُس حق خوٗبصوٗرتی اندر ییٚمِس ذاتس حٲصِل چھُ، تتھ منٛز چھُ صرف اور صرف محمد عربی علیہ الصلوۃ والسلام تتٮ۪ن موٗجوٗد، دوٚیِم چھُنہٕ کانٛہہ نفر موٗجوٗد۔ اچھا، باقٕے پیغمبر، باقین پیغمبرن ہٕنٛز خوٗبصوٗرتی چھِ برحق، تتھ ہٮ۪کو نہٕ اِنکار کٔرِتھ کینٛہہ، لیکن سۄ خوٗبصوٗرتی گٔے تِمن حٲصِل بتوسط محمد عربی علیہ الصلوۃ۔ اور حضوٗرن یۄس خوٗبصوٗرتی میلے، تتھ منٛز چھُنہٕ کٲنٛسہِ ہُنٛد کردار، تتھ منٛز چھُ صرف کردار حضرت اللہ رب العزت۔ حضرت حسان بن ثابت رضی اللہ تعالیٰ عنہ، تِمو فرمو عرب و عجمُک دورٕ کٔرِتھ، "وأحسن منك لم تر قط عيني، وأجمل منك لم تلد النساء، خلقت مبرأ من كل عيب، كأنك قد خلقت كما تشاء۔" بہٕ گوٚوُس عرب و عجم، مشرق و مغرب، شمال و جنوب، اطرافن تہٕ اکنافن گوٚوُس بہٕ۔ مےٚ وٕچھ رویے زمین چہِ بجہِ بجہِ ہستی، یِمن لُکھ بوٚڑ احترام عزت ٲسۍ کران، لیکن حضور علیہ الصلوۃ والسلامن ہٕنٛز وجاہت، تِہُنٛد مُبارک حُلیہِ اور تِہنٛز شکل و صوٗرت، اتھ منٛز وٕچھُے نہٕ مےٚ کانٛہہ شریٖک کائناتس اندر۔ "أحسن منك لم تر قط عيني"، یوٗتاہ حسیٖن کہِ میانیو چشمو چھُنہٕ یُتھ حسیٖنٕے وٕچھمُت کانٛہہ۔ "وأجمل منك لم تلد النساء"، یُتھ ہیوٗ خوٗبصوٗرت چھُنہٕ کٲنٛسہِ ماجہِ آز تام زومُت۔ یہِ چھِ موج تہِ یِژھ اکٲے ٲسمٕژ اور یہِ چھُ اولاد تہِ یُتھ اکٲے اوسمُت۔ موج چھِ پننہِ موج آسنس منٛز بے مثال، اولاد چھُ پننہِ خوٗبصوٗرتی منٛز بے مثال۔ "خلقت مبرأ من كل عيب كأنك قد خلقت كما تشاء"۔ یہِ اولاد چھُ تِتھ کٲٹھۍ عٲبو نِش پاک تہٕ یہِ ہسا صاف زومُت۔ اللہ تعالیٰ چھُ یژھنٕے اوسمُت أمِس اَمے طریٖقہٕ پٲدٕ۔ یِتھ کٲٹھۍ اکھ اِنسان تٔمِس دَپہاو، "ژٕ کیٛاہ چھُکھ یژھان دُنیاہَس اندر؟" یہِ چھُ دَپان، "ہر کینٛہہ گژھِ مےٚ آسُن، مگر سختی گژھِ نہٕ آسٕنۍ، ہر کانٛہہ خوٗبی گژھِ آسٕنۍ، کمی گژھِ نہٕ آسٕنۍ۔" اَسہِ چھُ زَن باسان، یُتھ چھُ یہِ نبی، یُس یژھان چھُ آمُت، یُتھ گوٚژھُس بہٕ دُنیاہَس منٛز یُن۔ اللہ تعالیٰ ہَن چھُ تیُتھُے سوٗزمُت، بلکہ اس سے بڑھ کر۔ قرآن پاک چھُ بیان کران، "ورفعنا لك ذكرك"۔ اے پیغمبر، چون مقام تہٕ مرتبہٕ چھُ یوٗتاہ کہِ ژےٚ کوٚرُے مےٚ ہر چیٖزس اندر، چون منصب کوٚر مےٚ ہر اعتبار ہیوٚر تہٕ تھوٚد۔ اگر شکل و صوٗرتس اندر تہِ وٕچھو، حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، یِم ٲسۍ حضوٗرن ہٕنٛز حرمِ پاک، یِمو کوٚر بیان کہِ ییٚلہِ بہٕ قرآنِ پاکس اندر سورہ یوسف چھُس پران اور پیغمبر علیہ الصلوۃ والسلام ییٚلہِ حضرت یوسف اور زلیخا ہُنٛد واقعہ چھُ بیان کران، تتھ منٛز چھُ اکھ واقعہ آمُت یہِ چیٖز بیان کرنہٕ کہِ حضرت یوسف سٕنٛز خوٗبصوٗرتی وٕچھِتھ تِمو مصرٕچو خوٗبصوٗرت خواتیٖنو تِمو ژھٕنۍ پنٕنۍ اتھٕ ژٔٹِتھ۔ تِمن گوٚو نہٕ یہِ تہِ محسوٗس، اَسے بلیڈ لوٚگ اتھس، اَسہِ ژھیوٚن اتھٕ۔ خوٗبصوٗرتی ٲس ییٖژاہ جاذب، پُرکشش۔ تہٕ یِمن گوٚو نہٕ احساس یہِ کہِ اَسہِ ژھٕنۍ کیٛاہ ژٔٹِتھ۔ لیکن "وللآفاق شمس ولنا شمس"۔ کائناتس منٛز چھِ زٕ آفتاب۔ اکھ آفتاب چھُ کائناتس روشن کران، مگر پوٗرٕ کائناتس نہٕ۔ بیٛاکھ آفتاب چھُ سُہ، سُہ چھُ میانہِ گرِ درٛامُت۔ تٔمۍ کوٚر جنت تہِ روشن، تٔمۍ کٔرۍ بُتھِم نبی تہِ روشن، پٔتِم نبی تہِ روشن، کائنات تہِ روشن، بُتھِم اُمت تہِ روشن، پٔتِم اُمت تہِ۔ یتھ کائناتس اندر ییٖژاہ تہِ مخلوق بنیمژٕ چھِ، تمہِ آفتابِ نبوت سۭتۍ چھُ پوٗرٕ کائنات روشن گٔمٕژ، اور سُہ آفتاب چھُ نیران تہِ میانہِ گرے اور لوسان تہِ چھُ۔ وۄنۍ دٔپِو تُہۍ لوٗس کِتھ کٲٹھۍ؟ کیازِ کہِ تٔتھۍ حجرِ عائشس اندر آے دفن کرنہٕ محمد عربی علیہ الصلوۃ۔ تِم درٛاے تہِ میانے گرِ۔ اور بلکہ چھِ روایتس اندر، دارمی اندر چھِ روایت، حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا چھُ بیان کران، تُہۍ پرٛژھِو مےٚ عائشہ ہس کہِ حضوٗرن ہٕنٛز خوٗبصوٗرتی کیٛاہ ٲس؟ بہٕ ونہو۔ اتھ بارس چھِ محققیٖنو کتھ کٔرمٕژ، حضوٗرن یۄس اصل پنٕنۍ شکل و صوٗرت چھِ، سۄ چھنہٕ کائناتس منٛز کٲنٛسہِ وٕچھمٕژٕے۔ سۄ چھنہٕ کٲنٛسہِ وٕچھمٕژ۔ ہاں، لُکن ہٕنٛدِ خٲطرٕ آیہِ کینٛہہ خوٗبصوٗرتی ہٕنٛدۍ کینٛہہ حصہٕ آیہِ منکشف کرنہٕ، ورنہ یۄس حضوٗرن پنٕنۍ شباہت چھِ، یۄس اللہ تعالیٰ ہن حضوٗرس شباہت عطا کٔر، سۄ شباہت چھِ ییٖژاہ زیادٕ سخت کہِ مخلوٗقس اندر چھنہٕ تیُتھ تابٕے کہِ تِم ہیٚکن تِمن وٕچھِتھ۔ یِم کٕم چھِ؟ محمد عربی علیہ الصلوۃ۔ کیازِ کہِ خوٗبصوٗرتی اندر اوس کینٛہہ حصہٕ معجزٲتی۔ خوٗبصوٗرتی اندر اوس کینٛہہ حصہٕ۔ ییٚتھۍ اندر چھُ 17ہِم روایت، حضرت نبی پاک علیہ الصلوۃ والسلام ہُنٛد اکھ صحابی چھُ بیان کران، بہٕ کیٛاہ ونہو تۄہہِ، پیغمبر علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ کلام ٲسۍ فرماوان، تِہنٛدیو دندانہِ مبارکو اوس نوٗر نیران۔ تِہنٛدیو دندانہِ مبارکو کیٛاہ اوس نیران؟ کائناتس منٛز چھِ ہر کانٛہہ کتھ کران، تُہۍ تہِ بہٕ تہِ۔ اگر أسۍ زیادَے کتھ کرو، لُکھ چھِ نفرت کران، أمِس چھُنہٕ کلام تگان کرُن۔ مگر ییٚتہِ أسۍ پیغمبر علیہ الصلوۃ والسلامن وٕچھان، "اذا تکلم رؤی کالنور یخرج من بین ثنایاہ"۔ حضور ٲسۍ کلام فرمان، تِمن ٲسۍ یِمو ژورو دندانہِ مبارکو کِنۍ نوٗر نیران، ییٚمہِ ساتہٕ تِم کلام ٲسۍ فرمان۔ بلکہِ چھُ أتھۍ منٛز رِوایت حضرت ابن عباس، "وكان أفلج ثنيتين"، حضورن ٲس دۄن دندانہِ مبارکن منٛز گیپ۔ ییٚتہِ چھِ کٲشِر دَپان، ییٚمِس بٔر آسہِ، سُہ گوٚو شیطان۔ چھُنہ یی وَنان؟ ظٲلمو، حضوٗرن ٲس بٔر کٕمن منٛز؟ بٔر آسٕنۍ، ساینسن چھِ اَتھ پٮ۪ٹھ اَکھ تحقیٖق کٔرمٕژ، یہِ چھِ کٲنٛسہِ اِنسانَس عقل مند آسنٕچ دٔلیٖل آسان۔ یہِ گژھِ وٕچھُن، ییٚمِس بٔر آسہِ، تٔمِس بَچَس اَندَر چھِ شرارت تہِ آسان، تٔمِس اَندَر چھُ ذہانت تہِ غٲلِب آسان۔ کٲشِر چھِ وَنان، ییٚمِس بٔر آسہِ، یہِ کیٛاہ چھُ؟ یہِ حظ چھُ شیطان، العیاذ باللہ۔ رسول رحمت علیہ الصلوۃ والسلامن یُس تخلیقی انداز اوس، ربن بنوو پیغمبر دۄن دندانہِ مبارکن کیٛاہ آیہِ تھاونہٕ؟ ثنایا۔ یِم بُتھِم زٕ دند چھِ، ہیٚرِم زٕ تہٕ بٔنِم، یِمن چھِ وَنان ثنایا رباعیات۔ ہیٚرِم گٔے ثنایا علیا، بٔنِم گٔے ثنایا سفلا۔ ہیٚرِم زٕ تہٕ بٔنِم، یا تہٕ ٲس ہیٚرمٮ۪ن دندانہِ مبارکن گیپ فرجہ، یا تہٕ ٲس بٔنِم۔ صحابہ چھِ بیان کران، کلام ٲسۍ فرمان، اَمی گیپہِ منٛز ٲسۍ کیٛاہ نیران؟ نوٗر۔ یا تہٕ اوس نوٗر، پزے کلام اوس نیران، تتھ منٛز ٲس نوٗرٲنیت آسان۔ اکھ مطلب نیرِ یہِ۔ یعنی کہ حضوٗرن ہُنٛد کانٛہہ کلام اوس نہٕ گمرٲہی آسان، یہِ اوس سراپا ہدایت۔ دوٚیِم معنی چھِ حسی اعتبار، أسۍ ٲسۍ پننیو چشمو وٕچھان کہِ اتہِ اوس پزے نوٗر نیران۔ یہِ تہِ چھُ صحیح کتھ۔ یُس یہِ دوٚیِم مفہوٗم چھُ، یہِ چھُ معجزٲتی۔ یہِ اوس نہٕ ہمیشہِ گژھان، یہِ اوس کُنہِ ساتہٕ گژھان۔ مگر عموٗماً یُس کلام ٲسۍ فرمان، صحابہ چھِ بیان کران، تیوٗتاہ میوٗٹھ تہٕ مۄدُر کلام ٲسۍ، أسۍ ٲسۍ روٗزتھٕے گژھان۔ أسۍ ٲسۍ دَپان، دۄہ راتھ تہِ اگر گُزریہو، حجۃ الوداع کِس موقعس اندر کوٚر حضور علیہ الصلوۃ والسلامو زیوٗٹھ تقریر۔ صحابہ چھِ بیان کران، نمازِ اندر اوس گیپ گژھان، باقٕے نہٕ۔ نماز ٲس گژھان، بیٚیہِ ٲسۍ تقریر کران، نماز ٲس گژھان، أسۍ آے نہٕ تنگ، آے نہٕ۔ یہِ چھُ کٲنٛسہِ ہٕنٛدِس کلامس اندر تاثیر یوٗتاہ زیادٕ کہِ بوزن وول چھُنہٕ تنگ گژھان۔ حضور علیہ الصلوۃ والسلام ٲسۍ کلام کران، مشرکین مکہ چھِ پننٮ۪ن مہمانن ونان، کنن تھٲیِو کیٛاہ ترٲیِتھ؟ اونٛگجہِ۔ اگر یِمو بوٗز، یِہُنٛد کلام چھُ یوٗتاہ میوٗٹھ تہٕ شیٖریٖن کہِ اَمہِ برکت ما گژھن یِم تہِ اسلامس منٛز دٲخل۔ لہذا مہمانن اوس کیٛاہ یِوان وننہٕ؟ کنن منٛز ترٲیِو۔ سمجھ چھا یِوان؟ تو رسول رحمت علیہ الصلوۃ والسلامن ہُنٛد ہر کانٛہہ جسمُک ہر کانٛہ حصہٕ، سُہ اوس بڑٕ معتدل۔ "ورفعنا لك ذكرك"، اے پیغمبر، چون ہر کانٛہہ چیٖز بنوو أسۍ تیُتھ کہِ امیُک تذکر گژھِ عرب و عجم، اول و آخرین، عرش و فرش، ہر جایہِ گژھِ چون تذکر۔ خوٗبصوٗرتی ٲس ییٖژاہ زیادٕ۔ حضرت امام ترمذی رحمۃ اللہ علیہ چھُ بیان کران، حضرت انس بن مالک چھُ صحابی، یِم چھِ بیان کران، او لوٗکو، بہٕ ونہو تۄہہِ پیغمبر علیہ الصلوۃ والسلام ہُنٛد زیچھر، کھجر، تھزر، بہٕ ونہو۔ "ليس بالطويل البائن"۔ تِم ٲسۍ نہٕ زیادٕ زیٖٹھۍ، ٲسۍ نہٕ تِم، تِم ٲسۍ درمیانہ قد۔ عموٗماً یُس زیوٗٹھ چھُ آسان، ساینسٕچ کیٛاہ گفتگو آسہِ، أمِس اِنسانس چھُ جسمُک ڈھانچہٕ آسان تھوڑا باقین مُقٲبِل کمزور۔ أمِس چھُ جسمٕکۍ کینٛہہ اعضا آسان پننہِ جایہِ دٔچھُن کھووُر۔ یُس زیادٕ زیوٗٹھ آسہِ، أمِس چھُ کۄبٮ۪ر گژھان۔ یُس زیادٕ زیوٗٹھ آسہِ۔ اور دوٚیِم چیٖز، زیادٕ زیوٗٹھ اِنسان چھُنہٕ کانٛہہ وزنی چیٖز ہٮ۪کان پننٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ تُلِتھ، اس کی ہمت ٹوٹ جاتی ہے۔ اللہ تعالیٰ ہن بنوو محمد عربی علیہ الصلوۃ والسلام، مگر زیچھر دیُتہکھ تیُتھ، یُتھ نہٕ پگاہ لُکھ عٲب ژارن۔ لیکن بیٚیِس رِوایتس منٛز چھُ آمُت، صحابہ چھِ بیان کران، اگر تمام صحابہ کھڑا ٲسۍ، تتھ منٛز ٲسۍ پیغمبر تہِ، پیغمبر ٲسۍ ساروی منٛز تھٔدۍ باسان۔ تیٚلہِ کیٛاہ؟ یتھ حدیثس منٛز چھُ زیادٕ ٲسۍ نہٕ زیٖٹھۍ، ہۄتھ منٛز چھُ صحابہ بیان کران، حضور ٲسۍ ساروی کھۄتہٕ زیادٕ کیٛاہ یِوان؟ سُہ اوس معجزٲتی انداز، تاکہِ یُس تہِ پیغمبر علیہ الصلوۃ والسلامن وٕچھِ، سُہ گژھِ نہٕ یِمن مُتعلق عٲب ژارُن۔ حضوٗرن ہُنٛد منصب چھُ یُتھ کہِ یہِ گژھِ ہر اعتبار "ورفعنا لك ذكرك"س پٮ۪ٹھ عملی اعتبار ثٲبت گژھُن۔ یہِ چھُ تیٚلے ییٚلہِ صحابہ دَپن کیٛاہ، حضوٗرو ٲسۍ صحابہ کرامو منٛز ساروی کھۄتہٕ تھٔدۍ۔ اگر یہِ چیٖز وننہٕ یہِ ابو بکر اوس تھوٚد، یہِ چھُ بظٲہِر باسان گُستٲخی۔ أمۍ اوس معجزٲتی اندازس اندر عام مجلس اندر حضوٗر کیٛاہ باسان؟ ساروی کھۄتہٕ زیٖٹھۍ۔ مگر زیٖٹھۍ ٲسۍ نہٕ حقیٖقتس منٛز تِتھۍ زیٖٹھۍ کینٛہہ یتھ أسۍ ونو عٲب دار۔ برونٛٹھ کُن، "ولا بالقصير"۔ اتھ چھِ أسۍ کٲشِر پٲٹھۍ ونان ژھوٚٹ آسُن۔ ژھوٚٹ آسُن چھُ بظٲہِر عٲب اکھ، چھا؟ اکہِ دۄہ حضور علیہ الصلوۃ والسلام ہٕنٛز زوجہ محترمہ مختلف، اکہِ زوجہ محترمن ووٚن بیٚیِس زوجہ محترمس، "ہوے ژھٔٹی نے"، کٲشِر پٲٹھۍ چھُ یی۔ أمِس گوٚو زبردست دُکھ، سۄ ٲس قدرے ٲس سۄ پستہ قد، ٹھگا ہوا ہونا۔ یہِ گٔے دوان دوان محمد عربی علیہ الصلوۃ، حضرت، مےٚ ووٚن فلٲنۍ زوجہ محترمن یِتھ کٲٹھۍ۔ حضورو بُلوو حضرت عائشہ، دوٚپنس، "عائشہ، چون مقام تہٕ مرتبہٕ چھُ مسلم، لیکن یُتھ ژےٚ کلام کوٚرُتھ، ژےٚ چھےٚ پَے ژےٚ کۭژاہ زیادتی کٔرٕتھ؟ اگر یہِ عرب و عجمہٕ کٮ۪ن سمندرن ترٛاوو یہِ چٲنۍ کتھ، تِمن بنہِ زہر۔ یہِ چھُ تیوٗتاہ خطرناک لفظ، لہذا معٲفی۔" تِم تہِ ٲسۍ سمجھدار، سۄ گٔے تہٕ تٔمۍ ہیٚژ کیٛاہ؟ معٲفی ٲس۔ تو یُس یہِ پستہٕ قد آسُن، یہِ تہِ چھُ عٲب، یہِ تہِ چھُ۔ ہُہ صحابہ چھِ بیان کران، یُس پیغمبر علیہ الصلوۃ والسلام ہُنٛد قد اوس، سُہ اوس میانہ روی پٮ۪ٹھ مشتمل، سُہ اوس اعتدالس پٮ۪ٹھ، سُہ اوس نہ اوس زیادٕ زیوٗٹھ اور نہ اوس زیادٕ، بالکل اوس یہِ ہسا تھزر تہٕ بٔنِم یہِ، یُس سطح ٲس، یہِ ٲس ییٖژاہ درمیانہ کہِ وٕچھن وول اوس روزان کیٛاہ؟ وٕچھتھٕے خوٗبصوٗرتی ڈانٛچہٕ اوس یُتھ۔ حضرت شیما سعدیہ حلیمہ رضی اللہ تعالیٰ عنہا، حضوٗرن ہٕنٛز دۄدبیٚنۍ، حضوٗرن ہٕنٛز، یہِ چھُ بیان کران، مےٚ ووٚن ماجہِ، ییٚلہِ تہِ بہٕ کُنہِ زَنہِ چھَس گژھان یا ژےٚ سۭتۍ یا مٲلِس سۭتۍ زانٛہہ کٲلِس ژھاوجہِ رَچھنہِ، سانٮ۪ن ژھاوجٮ۪ن چھُنہٕ زانٛہہ یَڈ کھسان کینٛہہ۔ مےٚ آسُن پَنُن بوے، دۄدٕ بوے حضرت محمد صلی اللہ علیہ وسلم سۭتۍ دِوان۔ سُہ اوس لۄکُٹ تِمن دۄہن۔ پیغمبر تہِ ٲسۍ نہٕ تیٖتِس کالس کینٛہہ۔ ہُمو اوس تِہِنٛدۍ کینٛہہ عادات وٕچھمٕتۍ، آزمومُت، یہِ چھُ کیٛاہ الگٕے کیٛاہ تامَتھ اللہ تعالیٰ سُنٛد یہِ ہسا عطا کردہ اکھ نعمت۔ ژٕ آسُن مےٚ بوے دِوان سۭتۍ۔ موج چھِ أمِس شیماہَس وَنان وجہ، دوٚپنَس، ییٚلہِ تہِ مےٚ پَنُن بوے محمد سۭتۍ نیوٗ، سانٮ۪ن ژھاوجٮ۪ن چھُ مِنٹَن منٛز یَڈ کھسان۔ اور پَتہٕ چھُسَن یہِ بوے آسان بہٕ کۄچھِ منٛز رٔٹِتھ۔ بہٕ چھُس آسان أمِس وٕچھان، یہِ چھُ آسان مےٚ وٕچھان۔ لیکن اَتھ درمیانَس منٛز چھِ یِم ژھاوجہِ مےٚ أنٛدۍ أنٛدۍ بیٚہوان، یِم چھِ آسان جبیٖنِ نبوتَس وٕچھان آسان۔ اور مےٚ بوٗز پننیو گوشو اَکہِ دۄہ أکِس ژھاوجہِ ہٕنٛدِ ٲسہٕ، اَسہِ چھِ کائناتَس منٛز خوٗبصوٗرتی وٕچھمٕژ، مگر محمد عربی علیہ الصلوۃ والسلامن ہِش خوٗبصوٗرتی نہٕ۔ ہر اعتبار ٲسۍ حضوٗر علیہ الصلوۃ والسلام خوٗبصوٗرت۔ یہِ اُمت کوٚت وٲژ؟ نوجوانو بدلو پنُن حُلیہِ، بُزرگو بدلو پنُن حُلیہِ، مردو خواتیٖنو بدلو پنٕنۍ شکل و صوٗرت۔ یِمن چھُ ونان، ژےٚ کیٛازِ کٔرٕتھ ہُہ شکل اختیار؟ دپان، یہِ چھُ خوٗبصوٗرت۔ کوئی محمد سے بھی بڑھ کر خوبصورت ہو سکتا ہے؟ تو حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا چھِ بیان کران، "وللآفاق شمس ولنا شمس"۔ لُکن چھُ اکھ آفتاب، بیٛاکھ چھُ۔ ییٚلہِ بہٕ کُنہِ دۄہ گرٕ ٲسٕس اَژان، ففقدت إبرة، مےٚ رٲو اَکہِ دۄہ سٕژن۔ اتھ حدیثس پٮ۪ٹھ چھُ سندِ اعتبار کلام تہِ، لیکن کتابوں میں یہ روایت موجود ہے۔ بہٕ تھٔچِس یہِ سٕژن ژھانٛڈان ژھانٛڈان۔ اذ طلع علینا رسول اللہ صلی اللہ علیہ وسلم۔ اچانک اوٚن تشریف محمد عربی علیہ الصلوۃ۔ حضوٗرن ہٕنٛدِ جبیٖنِ نبوت اور چہرے نازنیٖنس پٮ۪ٹھ ؤژھ اکھ نوٗرٕچ اکھ لٲمپ اکھ، سۄ پیٚیہِ میٲنِس حُجرے عائشہس، مےٚ آیہِ دوٗرے سٕژن وٕچھ۔ مےٚ آیہِ۔ ییٚلہِ حضوٗرن ہٕنٛز خوٗبصوٗرتی ییٖژاہ، نوجوان کیٛازِ دَپان کہِ بہٕ بَناو خوٗبصوٗرتی منٛز بَناو بہٕ آیڈل فلٲنۍ؟ ارے انبیاء کی بات ہے، یِمن انبیاءن ہٕنٛزِ خوٗبصوٗرتی پٮ۪ٹھ اُمتس ناز چھُ، تَتھ منٛز چھِ اکھ شخصیت حضرت یوسف علیٰ نبینا علیہ الصلوۃ۔ تِہنٛز خوٗبصوٗرتی چھِ، یہِ چھِ مثال اکھ بنیمٕژ، لیکن کہا جاتا ہے کہ حضرت یوسفس یُس حسن چھُ، وہ نبوت کے اس شجرِ حسن کی ایک شاخ ہے۔ حسنُک مرکز چھُ محمد عربی علیہ الصلوۃ۔ امِچ اکھ لٔنڈ چھِ حضرت یوسف۔ مصرچو خواتیٖنو وٕچھ حضرت یوسف سُنٛد حسن، تِمو کیٛاہ ژھٕنۍ ژٔٹِتھ؟ اما عائشہ چھِ بیان کران، لما رأینا وجہ رسول اللہ صلی اللہ علیہ، اگر تِم عزیزان یہِ ہسا مصرٕچ خواتیٖن میٲنِس شوہرِ نازنیٖن سُنٛد کیٛاہ وٕچھان؟ چہرے نبوت، قطعن قلبہن، تِم ژٹہِ ہن پنٕنۍ دِل۔ حضرت عائشہ کیٛازِ کوٚر یہِ نۄقطہٕ بیان؟ اگر اتھ پٮ۪ٹھ أسۍ غور کرو، محققینو چھُ اکھ لفظ بیان کوٚرمُت، دوٚپُکھ، انسان سٕنٛدِس بدنس منٛز چھِ اعضا دۄیو طریٖقو۔ اکھ گوٚو مرکزِ بدن، سُہ گوٚو انسان سُنٛد دِل۔ اگر انسان سٕنٛدِس دِلس وال پیوٚو تہٕ موٗد، نٔر زنٛگ ژھیٚنہِ کرِ، انسان چھُ بچان، مگر مرکزِ بدن چھُ انسان سُنٛد کیٛاہ آسان؟ دِل۔ حضرت عائشہ چھِ بیان کران، مرکزِ حسن چھُ محمد عربی علیہ الصلوۃ۔ اللہ تعالیٰ ہن یُس تہِ حسن پٲدٕ کوٚر، یُس تہِ حسن، سُہ تمام حسن چھُ سرنڈر گژھان نبی پاک علیہ الصلوۃ والسلام۔ یعنی کہ حسنٕچ یۄس مثال أسۍ دِمو پٔزِس درجس منٛز، سُہ حسن چھُ محمد عربی علیہ الصلوۃ۔ باقٕے یُس أسۍ وَنو، یہ ہو حسین، یہ حسن مجازی ہے، یہ حسن، اصل حسن محمد کو حاصل ہوا ہے۔ فرماوان چھُ کہ حسنُک مرکز چھُ محمد عربی علیہ الصلوۃ۔ اتھ مرکزس چھِ لنجہِ اکھ لاش 24,000 انبیاء۔ أکِس میلیو اکھ خوٗبصوٗرتی، بیٚیِس میلیو بیٚیِس حصس، بیٚیِس بیٚیِس حصس، بیٚیِس۔ لیکن اس بات پر تاریخ گواہ ہے کہ انبیاء چھِ پننہِ قومہٕ منٛز ساروی کھۄتہٕ زیادٕ خوٗبصوٗرت آسان۔ حضور پوری کائنات میں سب سے خوبصورت۔ نبی چھُ پننہِ قومہٕ منٛز ساروی کھۄتہٕ زیادٕ خوٗبصوٗرت آسان، پننہِ اُمت منٛز ساروی کھۄتہٕ زیادٕ، لیکن محمد عربی پوری کائنات میں سب سے زیادہ خوبصورت ہے۔ تو حسن مرکز ہوئی۔ حضرت عائشہ چھِ بیان کران، تِمو وٕچھ حضرت یوسف، تہٕ امہِ اعتبار چھُ یوسف مرکزِ حسنٕچ لٔنڈ اکھ۔ تِمو وٕچھ لنجہِ ہُنٛد حسن، تِمو ژھُن پننہِ جسمٕچ کیٛاہ ژٔٹِتھ؟ یہِ اَتھٕ چھُ حصہٕ۔ دِلُک اکھ حصہٕ اکھ، یہِ چھُنہٕ مرکز کینٛہہ، یہِ چھُ جسمُک حصہٕ۔ لٔنٛڈ وٕچھِتھ ژٔٹ تِمو کیٛاہ؟ اگر تِم میٲنِس نبیَس وٕچھان، تِم ژٔٹہن پنٕنۍ دِل، کیٛازِ؟ دل مرکز بدن ہے اور حضور مرکز حسن ہے۔ مرکز، ییٖتیٛاہ حسیٖن و خوٗبصوٗرت۔ بلکہِ چھُ حضرت جابر بن سمرہ بیان کران، 14ہِم زوٗن چھُ۔ اکھ گوٚو ہلال، بیٛاکھ گوٚو بدر، بیٛاکھ گوٚو قمر، یِم چھِ ترٛےٚ لفظ۔ 14ہِم زوٗن چھُ۔ بہٕ درٛاوُس نٮ۪بر، کھۄفتن ٹایم چھُ۔ بہٕ چھُس اکھ نظر ترٛاوان اتھ 14ہِمہِ زوٗنہِ، بیٛاکھ نظر چھُس بہٕ ترٛاوان محمد عربی علیہ الصلوۃ۔ بہٕ چھُس تقابل کران، اما ژھانان خوٗبصوٗرتی کٔمِس حٲصِل۔ ییٚلہِ مےٚ بڑٕ غور کوٚر، اتہِ باسیو مےٚ زیادٕ خوٗبصوٗرتی چھِ حٲصِل کٕمن؟ محمد عربی علیہ الصلوۃ، ژٔنٛدرٕ کھۄتہٕ زیادٕ۔ لیکن تیٚلہِ تہِ پٔرِو تُہۍ رِوایتن اندر، صحابہ چھِ بیان کران، حضوٗرن ہُنٛد خوٗبصوٗرتی چھُ ژٔنٛدٕر ہیوٗ۔ یہِ کیٛازِ ونہِ تِمو یِہن کتھ؟ تِم دیٖہن حضوٗرن ہٕنٛدِ خوٗبصوٗرتی ہُنٛد مثال بیٚیہِ کُنہِ چیٖزٕ سۭتۍ، مگر سُہ چیٖزٕے چھُنہٕ بنیومُت۔ کائناتس منٛز چھِ باقین چیٖزو منٛز خوٗبصوٗرتی زیادٕ کتھ حٲصِل؟ ژٔنٛدرس۔ تِم ٲسۍ دپان، یِہوٚے چھُ باقیو چیٖزو کھۄتہٕ زیادٕ خوٗبصوٗرت۔ لہذا حضور کی شباہت، حضور کے مبارک حلیے کو، حضور کی مبارک خوبصورتی کو اگر بیان کرنا ہے، تیٚلہِ کٔمِچ مثال دِیِو؟ ورنہ حضور اس سے بھی آگے زیادہ خوبصورت ہے، مگر کِتھۍ؟ تَمیُک چھُنہٕ سیمپلٕے موٗجوٗد یُتھ وَنہو۔ کیوں؟ حضور اپنے حسن میں لا شریک ہے۔ حضور اپنے حسن میں، ییٚلہِ تِم لا شریک چھِ، بیٚیہِ کَمہِ چیٖزٕچ مثال دِمو؟ پتہٕ ٲسۍ حضور پنُن حدِ علم ونان کہِ ژٔنٛدرس ہی، ورنہ اس سے بڑھ کر بھی خوبصورت کون تھے؟ محمد عربی علیہ السلام۔ ییٖژاہ خوٗبصوٗرتی ٲس حٲصِل کٕمن؟ میرے عزیز دوستو، وٕنکیٚس تہِ وٕچھِو، دِیِو نظر مسلمان، پوٗرٕ اُمتس دِیِو نظر۔ سۄ اُمت مانن واجِنۍ چھےٚ یا نافرمان؟ غٲرن ہٕنٛدٮ۪ن چہرن ترٛٲیِو نظر، تُہۍ کٔرِو پانے محسوٗس کہِ یِمن چھُ نحوست کتھ پٮ۪ٹھ؟ مسلمان کوٗتاہ تہِ ٲسِن گِریومُت، أمِس چھُ کینٛہہ نتہٕ کینٛہہ نوٗرٲنی، کینٛہہ نتہٕ کینٛہہ آثار کتھ پٮ۪ٹھ آسان؟ کیٛازِ کہِ أمۍ چھُ کُنہِ نتہٕ کُنہِ اعتبار پنُن شباہت موٲفِق کٔرمٕژ شریعتس۔ اگر اکھ مسلمان کٲمل درجس اندر نبی پاک علیہ الصلوۃ والسلامن پتہٕ پتہٕ پکہِ، علماء چھِ بیان کران، اتقوا فراسة المؤمن فإنه ينظر من نور الله۔ یہِ انسان چھُ پتہٕ اہل اللہ بنان، أمِس چھُ اللہ تعالیٰ ہن فراست نوری عطا کران۔ یہِ چھُ پتہٕ تِمن چیٖزن محسوٗس کران، یِم نہٕ ظٲہری أچھو انسان محسوٗس چھُ کران، مگر یہ کامل اتباع کے بعد یہ چیز انسان کو حاصل ہوتی ہے۔ اللہ تعالیٰ کٔرِن اَسہِ یہِ چیٖز عطا۔ آگے، ولا بالابیض الامحق، رنگ کوٚر بیان صحابہ کرامو کہِ حضوٗرن ہُنٛد رنگ کیٛاہ اوس۔ یہِ چھُ قابلِ تفصیٖل، انشاءاللہ اگر زندگی روٗز تہٕ برونٛٹھ کُن وٕچھو۔ حضوٗر ٲسۍ نہٕ چوٗنہٕ رنگس پٮ۪ٹھ کینٛہہ۔ سفیدی ٲس حضوٗرن، مگر سۄ سفیدی ٲس نہٕ چوٗنٕکۍ پٲٹھۍ۔ چوٗنہٕ رنگ چھُ آسان کٕمن؟ یُس زیادٕ سفید آسُن، اگر تتھ معموٗلی داغ آسہِ، سورُے بُتھ چھُ بدنما گژھان۔ ولا بالادم، کرٛیٚہنیر تہِ اوس نہٕ غٲلب کینٛہہ۔ نہ اوس کرٛیٚہنیر غٲلب، نہ ٲس سفیدی غٲلب، یُس اتھ درمیان چھُ۔ بلکہِ بہٕ ونہو تۄہہِ کٲشِر پٲٹھۍ، کائناتس اندر ساروی کھۄتہٕ بہتریٖن رنگ اگر ونو، سُہ چھُ سُے رنگ یُس اللہ تعالیٰ ہن عطا کوٚر کٕمن؟ محمد عربی علیہ الصلوۃ۔ اگر أسۍ کانٛہہ چیٖز سمجھاوُن چھُ تٔمِس، ییٚمۍ نہٕ یہِ زانٛہہ چیٖز وٕچھمُتُے چھُ، تُہۍ چھُو ہُہ چیٖز اَنان، یہِ چیٖز اَنان، یہِ چیٖز اَنان ہُمِس سمجھاونہٕ خٲطرٕ۔ لیکن حضوٗرن ہٕنٛز شکل و صوٗرت ہٮ۪کو نہٕ أسۍ لفظو منٛز سمجھِتھ۔ أسۍ کرو اللہ پاکس دُعا کہِ اَسہِ بناو تَتھ قٲبِل کہِ اَسہِ گژھِ زیارت حٲصِل کٕہٕنٛز؟ حضرت محمد عربی علیہ الصلوۃ۔ أسۍ زانو پٲنۍ پانہٕ کہِ حضوٗرن ہٕنٛز شکل و صوٗرت کیٛاہ چھِ۔ یِم چھِ الفاظ، یہِ چھِ تعبیٖرات، مگر حقیٖقت کیٛاہ چھِ؟ حقیٖقتُک دُنیا چھُ الگ۔ ولا بالجعد القطط ولا بالسبط، حضوٗرن ہُنٛد زُلفِ نبوت تہٕ اُمتٕچ حال۔ حضوٗرن ہُنٛد زُلفِ نبوت دپان نہ اوس سُہ زیادٕ وانکہٕ دارٕے تہٕ نہ اوس زیادٕ یَلَے۔ اکھ گوٚو وانکہٕ دار زاس کٔرۍ، سُہ تہِ چھُ عجیٖبٕے باسان۔ ییٚمِس اِنسانس مویہِ زیوٗٹھ آسہِ، زُلُف زیٖٹھۍ آسن، یَلہٕ زَنٮ۪ن ہٕنٛدۍ پٲٹھۍ مردس، سُہ تہِ چھُ عجیٖب باسان۔ اتھ دۄن درمیان نہ آس غٲلب وانکہٕ، نہ اوس مس یَلہٕ، بلکہِ وانکہٕ آس معموٗلی پھٕٹِتھ پھٕٹِتھ۔ یہِ گژھِ تِمن وٕچھُن، یِمن زُلُف زیٖٹھۍ آسن، پتہٕ آسن تِمن پٔتۍ کِنۍ وانکہٕ پھِرِمژٕ۔ مس چھُ سیٚدِ، مگر پٔتۍ کِنۍ کیٛاہ چھُ؟ یِہنٛز زُلُف چھِ انسانس دِلس منٛز وسان۔ نبی پاک علیہ الصلوۃ والسلامو تھوو ترٛیٚیو طریٖقو، ژورو طریٖقو، بلکہِ پانٛژو طریٖقو زُلُف۔ کٔژو طریٖقو؟ پانٛژھ طریٖقہٕ۔ زُلفس چھُ گۄڈٕنیُک قٕسم الوفرہ۔ یُس حضوٗرس زُلُف تھوو، تَتھ ٲسۍ پانٛژھ طریٖقہٕ۔ اکھ گوٚو وفرہ۔ وفرُک طریٖقہٕ کیٛاہ چھُ؟ ییٚلہِ اِنسان سُنٛد مویہِ زیٹھِ کنہٕ پھٮ۪ژن تام برابر، بُتھِ پٮ۪ٹھ برابر کوٚتامَتھ؟ اکھ طریٖقہٕ اوس یہِ۔ اَتھ چھِ وَنان وفر۔ یہِ چھُ ییٚتھۍ منٛز شمائلِ ترمذی۔ بیٛاکھ اوس اللمہ۔ یہِ اوس برابر گردن، یُس یہِ گردنہِ ہُنٛد درمیانہ حصہٕ چھُ اوٚتام۔ اور ترٛیٚیِم چیٖز اوس الجمہ، یہِ اوس کاندہے نبوتن پٮ۪ٹھ۔ یِم چھِ تھاونٕکۍ ترٛےٚ طریٖقہٕ۔ یا تہٕ اوس وفرا، یا تہٕ لِمہ، یا تہٕ جُمہ۔ ترٛےٚ چیٖز۔ ژوٗرِم اوس الحلقہٕ، ٹِنہِ کرُن۔ ژوٗرِم کیٛاہ اوس؟ الحلقہٕ، ٹِنہِ کرُن۔ پوٗنٛژِم اوس الحلقہٕ کُلًا، کہِ اگر موے ہٮ۪نُک مسلہٕ اوس، یا تہٕ ٲسۍ ٹِنہِ کل کران۔ ییٚتہِ چھُ وٕنکیٚس کٲشرٮ۪ن فتوا چلان، دپان ٹِنہِ کل کرُن حظ چھُ ناجٲیز۔ کتہِ چھُ لیکھِتھ؟ حضوٗرو کوٚر دۄن چیٖزن منٛز منع ٹِنہِ کل کرنس۔ خوارجو بنوو پنٕنۍ اکھ علامت ٹِنہِ کل کرُن۔ حضوٗرو فرموو، غٲرن ہٕنٛز مہ کٔرِو مشابہت تہٕ ٹِنہِ کل۔ تیٚلہِ چھُ ناجٲیز۔ تیٚلہِ چھُ ناجٲیز۔ بُتھِ کالہِ اوس ٹِنہِ کل انسان تَمہِ ساتہٕ کران، ییٚمہِ ساتہٕ یِمن گرس منٛز مُصیٖبت اوس یِوان، یِم ٲسۍ کیٛاہ کران؟ یہِ اوس تَمہِ ساتہٕ غم ظٲہِر کرنُک اکھ طریٖقہٕ۔ حضوٗرو کوٚر اَتھ چیٖزس تہِ منع۔ ییٚلہِ نہٕ یِم زٕ چیٖز موٗجوٗد آسن، پتہٕ کرِ مُسلمان ٹِنہِ کل، اَتھ ہٮ۪کو نہٕ۔ پرواے چھُنہٕ کینٛہہ۔ کلس چھُ کُف۔ ڈاکٹر کوٚر یہِ لاعلاج۔ اَکوے علاج، ژےٚ چھُے کیٛاہ کرُن؟ مَس کَرُن۔ أمِس وَنان، ژٕ چھُکھ ناجٲیز، أمِس یہِ چھِ پَتہٕ دۄیہِ دۄہہِ بعدٕے تیٚلہِ کلس بستہٕ تُلٕنۍ۔ اکھ گوٚو ضروٗرت کے درجے میں انسان ہیٚکہِ کٔرِتھ۔ اگر نہٕ ضروٗرت چھِ، حضوٗر علیہ الصلوۃ والسلام کوٚر پانہٕ حلق کوٚرُکھ، ہم کر سکتے ہیں، چاہے حجُک موقعہٕ ٲسِن یا باقٕے۔ خلیفہ راشد حضرت علی مرتضیٰ رضی اللہ، ابو داؤدس اندر چھُ باب الغسل فی الجنابہ، تتھ منٛز روایت، علی مرتضیٰ ٲسۍ پانہٕ کیٛاہ کران؟ حلق ٲسۍ کران، لہذا کر سکتے ہیں۔ پوٗنٛژِم شکل چھِ یہِ چیٖز کہِ یہِ عموٗماً لبنہٕ چھُ یِوان، مس نٮ۪صٕف ژٹُن، نٮ۪صٕف تھاوُن۔ مسلم شریفس اندر چھِ روایت، عبداللہ ابن عمر چھُ بیان کران، اکہِ دۄہ اوٚن تشریف رسول رحمت علیہ الصلوۃ والسلامو أکِس قومس کُن، تِم ٲسۍ پننِس أکِس بچس مس ہٮ۪وان، تِمو ہیوٚت تٔمِس نٮ۪صٕف، اوٚڑ تھوٚو ہٮ۪سٕے۔ حضوٗرو فرموو ناجٲیز، نہ، نہ، نہ۔ القزع، اتھ چھِ ونان قزع۔ أڑ رژھا ژٹُن، أڑ رژھا۔ سٲنۍ نوجوان چھِ پٔتۍ کِنۍ کران کیٛاہ؟ برابر۔ پٔتۍ کِنۍ بُتھِ کیٛاہ چھِ تھاوان؟ زیوٗٹھ۔ یا بُتھِ کرن ژھوٚٹ، پٔتۍ کِنۍ زیٹھرایَن مس۔ یہِ مس تھاوُن چھُ بالکل ناجٲیز تہٕ حرام۔ پتہٕ کیٛاہ چھِ ونان؟ مہراز تو طوطہٕ ہا طوطہٕ، کیٛازِ؟ تٔمِس حظ چھُ لٔٹ پٔتۍ کِنۍ زیٖٹھ۔ وۄنۍ ییٚلہِ علماء اتھ چھِنہ لفظ گوٚب کران، پتہٕ چھُ عوام دپان، ہے، یِم چھِ اَسہِ بے عزت کران۔ یہِ چھُنہٕ کٕہٕنۍ تہِ سونٛچان، أسۍ ما چھِ اسلام بے عزت کران۔ اگر حضوٗرو موے تھاونٕکۍ طریٖقہٕ طے کٔرۍ، تتھ منٛز چھنہٕ أمِس خوٗبصوٗرتی باسان۔ أمِس چھُ خوٗبصوٗرتی باسان کتھ منٛز؟ یِم پانس واندر شکل، ہوٗنۍ شکل کران، یہِ چھُ دپان، بہٕ تہِ گوٚژھُس تِمنٕے ہیوٗ وۄتھُن۔ حضوٗرو فرموو، "من تشبہ بقوم فہو منہ"، یُس دُنیاہس اندر ییٚمہِ سٕنٛز تہِ شباہت اختیار کرِ، پگاہ وۄتھِ سُہ تہِ کٕمن سۭتۍ؟ وٕنکیٚس وٕچھِو مغربی دُنیا، تِہُنٛد مس وٕچھِو۔ تتہِ چھُنہٕ باسنٕے یہِ چھا ژھاوٕلۍ کٹھ کِنہٕ یہِ چھا انسان۔ ییٚتیُک مُسلمان معاشرُک نوجوان تہِ چھُ مس تھاوان۔ آو، یہِ ہسا آے بالی وُڈس منٛز، یہِ ہسا یِم ایکٹر، یِم بدکار، تِمو تھوٚو مس اکہِ تہٕ دۄیہِ، یِم کیٛاہ چھِ کران؟ ارے، حضور سے بڑھ کر کوئی خوبصورت ہو سکتا ہے؟ بالکل غلط بات ہے۔ لہذا اسہِ پزِ پنُن موے کتھ موٲفِق کرُن؟ کرو کوٗشِش انشاءاللہ۔ سٲری حضرات کٔرِو کوٗشِش۔ بیٚیہِ اتھ مستس تعریف کرٕنۍ چھِ ناجٲیز، یُس مس شریعتس موٲفِق آسہِ نہٕ۔ کٔرِو کوٗشِش، تُہۍ وٕچھِو، ایک دن آزماؤ حضور علیہ الصلوۃ والسلامن ہٕنٛدِس سُنتس پٮ۪ٹھ یہِ ہسا عمل کرنس کۭژاہ لطافت چھِ۔ اپنے دل سے پوچھو۔ مسلک منہج اپنا ہے، لیکن سنت ہر ایک کے لیے مشترک چیز۔ ییٚلہِ أسۍ اتھ پٮ۪ٹھ عمل کرو، مسلمانن ہٕنٛز گژھِ پہچان۔ بس، أسۍ چھِ ییٚمہِ چیٖزٕکۍ مکلف کہ اسلام کی پہچان ہو جائے۔ مسلک چھِ اَسہِ اندروٗنی مسلہٕ، یہِ چھِ ہشہِ تہٕ نۄشہِ ہُنٛد مسلہٕ۔ یہ مسلکی باتیں ہیں، یہِ کیٛاہ چھُ؟ یہِ چھُ ہشہِ تہٕ، لیکن جو اسلامی امتیاز ہے، یہِ چھُ ایمان تہٕ کفرُک مسلہٕ۔ کٲفِر ہیٚکہِ نہٕ حضوٗرس وٕنکیٚس زٲنِتھ کینٛہہ۔ تَمہِ خٲطرٕ چھُ بہتریٖن علامت کہ ہم اپنے اسلام کو ظاہر کریں اور کھل کر ظاہر کریں۔ غٲر مسلمن چھُ دعوت حضوٗرن ہٕنٛدِ طرفہٕ یِہوٚے چیٖز۔ کرو انشاءاللہ کوٗشِش۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ دستگیٖری، اللہ پاک کٔرِنو تۄہہِ تہِ دستگیٖری۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ انشاءاللہ یِہوٚے کِتاب۔